پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ یوٕ 3 مئی آو پوٗرٕ دُنیاہَس منٛز آزٲدی صحافتُک عالمی دۄہ مناونہٕ۔ پریس چہِ آزٲدی تہٕ صحافین ہٕنٛدٮ۪ن حقوٗقن تحفظ فراہم کرنہٕ حوالہٕ آو مُختٔلِف مُلکَن منٛز بہلہِ پایچن تقریٖباتن تہٕ سیمینارن ہُنٛد اہتمام تہِ کرنہٕ، ییٚلہِ زن ورلڈ پریس فریڈم کِس عالمی دۄہس پٮ۪ٹھ صحافین ہٕنٛزو عالمی تنظیٖمو صحافتی ذمہٕ دٲری ادا کرنس دوران جاں بحق سپدن والٮ۪ن صحافین، رپورٹرن تہٕ میڈیا سۭتۍ وابستہٕ ورکرن خراج عقیدت پیش کرنس سۭتۍ سۭتۍ تِمن مُلکن ہٕنٛز اکھ فہرست تہِ جٲری کٔر، یِمن مُلکن منٛز صحافین تہٕ میڈیا ورکرن ساروِیو کھۄتہٕ زیادٕ مُشکِلات درپیش چھِ۔ صحافین ہٕنٛز عالمی تنظیٖم رپورٹرس ودآؤٹ بارڈرس کِس سالانہٕ ورلڈ پریس فریڈم رپورٹ مُطٲبِق چھِ فلسطینی سرزمین پتہٕ بھارت دُنیہکٮ۪ن تِمن خطرناک تریٖن مُلکن منٛز سرِ فہرست، ییٚتہِ نہ صرف آزاد تہٕ غٲر جانبدار صحافتس پٮ۪ٹھ حکوٗمتٕچ سرپرستی منٛز قدغن تہٕ سخت سینسرشپ عٲید کرنہٕ آمٕژ چھِ، بلکہِ بھارتس منٛز چھُ وۄنۍ آزاد تہٕ غٲر جانبدار صحافت کرٕنۍ اکھ سنگین جُرم بنیومُت۔ نریندر مودی سٕنٛزِ قیادتس منٛز بی جے پی کہِ بھارتس منٛز برسر اقتدار یِنہٕ پتہٕ آو بھارتس منٛز نہ صرف آزاد تہٕ غٲر جانبدار میڈیاہُک ہوٚٹ چیرنہٕ، بلکہِ بھارتس منٛز آیہِ غٲر جانبدار صحافین تہٕ میڈیا ورکرن پٮ۪ٹھ منظم پُرتشدد حملہٕ کرنہٕ۔ مودی حکوٗمتٕچن پالیسین پٮ۪ٹھ تنقید کرن والٮ۪ن سرکردٕ صحافین پٮ۪ٹھ آیہِ اپُز سنگین مقدمہٕ قٲیِم کرنہٕ، ییٚلہِ زن بھارتی ٹیلی ویژن چینلہٕ تہٕ میڈیا ہاوس تٲنۍ بی جے پی یٕکۍ حمایت یافتہٕ سرمایہ دارن ہٕنٛز ملکیت بننہٕ پتہٕ مودی حکوٗمتٕچ ترجمٲنی کرنہِ لٔگۍ۔ مودی سٕنٛدِس دورِ حکوٗمتس منٛز بھارتی میڈیاہس پٮ۪ٹھ حکوٗمتی کنٹرول کِنۍ چھِ بھارتُک فریڈم انڈیکسس منٛز 160 مُلکن منٛز 159 نمبر، ییٚمہِ کِنۍ یہِ ثٲبت سپدان چھُ زِ مودی سٕنٛدِس دورِ حکوٗمتس منٛز آو بھارتس منٛز آزاد تہٕ غٲر جانبدار صحافتس شدید ددارٕ واتناونہٕ۔ عالمی برادری تہٕ خاص کر صحافین ہٕنٛزن عالمی تنظیٖمن پزِ بھارتس منٛز آزاد تہٕ غٲر جانبدار صحافتٕچ بحالی تہٕ صحافین تحفظ فراہم کرنہٕ حوالہٕ پنُن مؤثر تہٕ عملی کردار ادا کرُن۔